گژھ کر پانس کٲمہ کرا، گژھ کٕن یِم کلس پٮ۪ٹھ ٹھوٗلا ووٗلا، خۄدایس روٗسس پتہٕ چھُ بہتر۔ یہِ ڈرانس ونان، یہِ چھُنہٕ ڈرانس کینٛہہ، اسہِ منٛز چھُے نہٕ ڈرانس، اسہِ چھُنہٕ نہ تگان کرُن نہ کرو۔ وۄنۍ چھُ جشنہ ژرِ بوبا ورِ بوبا، یہِ چھِ کران، بہرحال یہِ چھُ کرُن۔ گژھ کھےٚ ایرانس منٛز بتا وتا، تتے بتا چھُے۔ قُمس منٛز ہے بتہٕ چھُے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُنہٕ یِمن جنابن سۭتۍ کٕہٕنۍ گِلہٕ شِکوہ کہِ یِمو چھُ اَسہِ خلاف ویٖڈیو بنوومُت۔ اگر یِمو اَمہِ بجایہِ سوال آسہِ ہا کھڑا کوٚرمُت کہِ اَسہِ کوٚر ڈانس، اَتھ کیٛاہ مُشکِل چھُ امیر المومنین سٕنٛدِس ولادتس پٮ۪ٹھ، بے شک سٲری دِہن جواب۔ نہ فقط بہٕ، کانٛہہ تہِ طالب علم، کانٛہہ تہِ عٲلم یی ہا، سُہ دی ہا جواب کہِ ڈانس پزیا کرُن کِنہٕ نہٕ۔ ولی یہِ گالی گلوچ، یہِ چھِ أمۍ سٕنٛز جہالت نٔنۍ کڑان۔ یہِ لیٚکہٕ کڑُن، یہِ چھِ أمۍ سٕنٛز جہالت ہاوان کہِ أمِس منٛز کۭژاہ جہالت چھےٚ بٔرِتھ، کہِ أسۍ چھِنہٕ پنٕنۍ غلطی تہِ ہٮ۪کان قبوٗل کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ اگر خوشی مناونُک مطلب ڈانس آسہِ ہا، گۄڈٕنیُک ڈانس آسہِ ہا پیغمبرو، امامو، مجتہدیٖنو، علماو کوٚرمُت۔ اَسہِ کریٛاو فقط حکمِ خدا پیش، اَسہِ کریٛاو حکمِ رسول پیش، اَسہِ کریٛاو حکمِ امیر المومنین علیہ السلام پیش، ییٚمہِ سٕنٛز أسۍ خوشی مناوان ٲسۍ۔ یِم پانہٕ ونان چھِ ڈانس کرُن چھُ حرام، ییٚلہِ پانے حکم آو ڈانس کرُن چھُ حرام، اتنسن کیٛاہ چلہِ چانہِ تہٕ میانہِ گالی گلوچ کرنہٕ سۭتۍ؟ اتنسن کیٛاہ چلہِ چانہِ ییٚمہِ لیٚکھ کڑنہٕ سۭتۍ؟ اتنسن چھِ یہِ چٲنۍ لیٚکھ کڑُن ونان ژےٚ منٛز کۭژاہ ظرفیت چھِ تہٕ کۭژاہ جہالت چھِ۔ وۄنۍ روٗز کتھ امرا کٔدلس پٮ۪ٹھ ٹھوٗل کٕننٕچ۔ اگر میانہِ ٹھوٗل کٕننہٕ سۭتۍ ژےٚ کانٛہہ مجتہد، کانٛہہ امام، کانٛہہ عٲلم یہِ فتویٰ دِیہِ کہِ ڈانس کرُن چھُ جٲیز، ڈانس کرُن چھُ حلال، اتھ پٮ۪ٹھ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ سڑکہِ پٮ۪ٹھ نیرُن، ڈانس کرُن چھُ حلال، بہٕ چھُس ٹھوٗل کٕننہٕ خٲطرٕ آمادٕ۔